یِمو لوٗکو بھروسہٕ تھوو پروردگارس پٮ۪ٹھ، یِمو لوٗکو پُشروو پنُن پان پروردگارس، تمام جملے امورات یِم چھِ تِمن، تِمن تمام جملے اموراتن اندر چھُ تِمن کٲفی پروردگار۔ یِہوٚے چھُ دعوت اہل حدیث، یِہوٚے چھُ منہج سلف۔ تمام دربار ترٲیِو، اکوے دربار چھُ سُہ عظیٖم دربار، ییٚتہِ دربارس اندر تمام مشکلاتن حل، تمام پریشٲنین ہُنٛد اند بوٚر۔ سُہ گوٚو دربارِ حضرت اللہ جل جلالہ جل شانہ۔ اوے کوٚر اشارٕ قرآن مجید کِس 22مہِ سورہ مبارکس اندر رب ذوالجلالن، آیت نمبر 78۔ رب ذوالجلال کرن بیان، "واعتصموا بالله هو مولاكم فنعم المولى ونعم النصير۔" اللہ تعالیٰ ون تمام رویہِ زمین کٮ۪ن تِمن لوٗکن یِمو پژھ کٔر پروردگارس، مخاطب گژھن پروردگار، "واعتصموا بالله"، رٔٹِو پروردگار سُنٛد دامن، "هو مولاكم"، سُے چھُ تُہُنٛد مولا یعنی مددگار، "فنعم المولى ونعم النصير۔" اَمہِ پتہٕ رۄب فرماوان، کیٛاہ چھُ سُہ پروردگار، کوٗتاہ بہتریٖن کارساز تہٕ بہتریٖن مددگار چھُ سُہ، ییٚمِس کُن تُہۍ رۄب چھُو بُلاوان، یعنی پروردگار فرماوان، تُہۍ رٔٹِو دامن، تُہۍ رٔٹِو پروردگار سُنٛد دامن، کیٛازِ سُہ چھُ بہتریٖن کارساز تہٕ مددگار۔ کیٛازِ "وتوكل على الله الحي الذي لا يموت وسبح بحمده"۔ سورہ فرقان، قرآن مجیدُک 25م سورہ مبارک، آیت نمبر 58، رب ذوالجلال کرن بیان، "وتوكل على الحي الذي لا يموت"۔ بھروسہٕ کٔرِو تٔمِس پروردگارس پٮ۪ٹھ یُس ہمیشہِ حی تہٕ قیوم پروردگار چھُ، یُس ہمیشہِ زِندٕ روزن وول چھُ۔ "الذي لا يموت"، ییٚمِس نہٕ زایی موت۔ "وسبح بحمده"، بیٚیہِ کٔرِو تعریٖف تہِ بیان أمۍ سٕے پروردگار سٕنٛز۔ یہِ قرآن مجیدُک یُس آیت چھُ، یہِ چھُ اشارٕ کران کہِ رۄبس بغٲر یِم تہِ چھِ دُنیاہس اندر، تِمن چھُ دُنیا منٛز نیرُن۔ اکٲے ذات چھِ قٲیِم تہٕ دائم روزن واجِنۍ، سۄ گٔے ذاتِ ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ اوے فرمو پننِس بندے خاص سید البشر خاتم النبیین سرور کائنات حضرت محمد رسول اللہ صلی اللہ علیہ وسلم متعلق۔ سورہ الزمر کھوٗلزیو، قرآن مجیدُک 39م سورہ مبارک، آیت نمبر 36، رب ذوالجلال کرن بیان، "أليس الله بكاف عبده ويخوفونك بالذي من دونه ومن يضلل الله فما له من هاد۔" اللہ تعالیٰ فرماوان، کیٛاہ چھُنا کٲفی پروردگار پننِس بندے مقرب، یعنی محمد رسول اللہ صلی اللہ علیہ وسلمن؟ اَمہِ پتہٕ رب ذوالجلال فرماوان، کیٛاہ تُہۍ چھِو کھوژناوان محمد رسول اللہ صلی اللہ علیہ وسلم؟ کیٛاہ کفار چھا ونان کہِ محمد رسول اللہ صلی اللہ علیہ وسلم کھوژن تِمن معبودانِ باطلن، یِمن ہٕنٛز پرستش کرن کفار لوٗکھ؟ رب ذوالجلال فرماوان، ہرگز نہٕ کینٛہہ، بلکہِ رب فرماوان امہِ پتہٕ، "ومن يضلل الله فما له من هاد"۔ یُس وتہِ ڈوٚل، یُس ذلیل گوٚو، یُس وتہِ ڈوٚل، یُس گمراہ گوٚو، ییٚمِس نہٕ پروردگارن راہِ راست ہوو، ییٚمِس نہٕ صراطِ مستقیم ہوو پروردگارن۔ رب ذوالجلال فرماوان، تٔمِس چھُنہٕ کانٛہہ ہدایت دِنہٕ وول۔ اتھ آیتس اگر أسۍ سنو، یہِ آیت مقدس چھُ فرماوان، یِم ربس بغٲر کٲنٛسہِ ندا آسن دِوان، یِم ربس بغٲر آسن کٲنٛسہِ منٛگان، رب فرماوان، تِہنٛز نشٲنی چھُسو بہٕ فرماوان، تِہُنٛد نشان چھُ گمرٲہی ہُنٛد نشان۔ تِم چھِ وتہِ ڈٔلمٕتۍ۔ راہِ راستس پٮ۪ٹھ چھُ سُے یُس کُنِس پروردگارس آسہِ یٲری منٛگان، مدد منٛگان، دعا منٛگان۔ کیازِ تمام مسٲیلن، بے روزگارن اگر روزگار ژھانڈُن آسہِ، سُہ بنہِ نہٕ کُنہِ جایہِ بغیر در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، قال الله تبارك وتعالى في الفرقان الحميد والقرآن العظيم، بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وشاورهم في الأمر، فإذا عزمت فتوكل على الله، إن الله يحب المتوكلين. وقال النبي عليه الصلاة والسلام عن ابن عباس رضي الله عنهما أن رسول الله صلى الله عليه وسلم قال: يدخل الجنة من أمتي 70,000 بغير حساب، هم الذين لا يسترقون ولا يتطيرون وعلى ربهم يتوكلون. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. يا مالق الرقاب ويا مفتح الأبواب، هيئ لنا سببا. يا مالق الرقاب ويا مفتح الأبواب، هيئ لنا سببا. اللهم إنا نعوذ بك من الجبن ونعوذ بك من البخل ونعوذ بك من أرذل العمر وفتنة الدنيا وعذاب الآخرة يا رب العالمين. اللهم استر عيوبنا يا ستار العيوب. اللهم اشرح صدورنا. اللهم تمم تقاصيرنا. اللهم نجنا مما نخاف يا خفي الألطاف، رب ارحمهما كما ربياني صغيرا. ربنا لا تزغ قلوبنا بعد إذ هديتنا، ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. ربنا إنك جامع الناس ليوم لا ريب فيه إن الله لا يخلف الميعاد. آمين يا رب العالمين. مےٚ نارس کر تہٕ از گُلزار یا رب، ژےٚ روٚس چھُنہٕ کانٛہہ ییٚمِس وَنہٕ بہٕ زار یا رب۔ مےٚ نارس کر تہٕ از گُلزار یا رب، ژےٚ روٚس چھُنہٕ کانٛہہ ییٚمِس وَنہٕ بہٕ زار یا رب۔ زِ عصیان جانو دل آلود سپدُم، بخشتم پانہٕ چھُکھ غفار یا رب۔ زِ عصیان جانو دل آلود سپدُم، بخشتم پانہٕ چھُکھ غفار یا رب۔ شمارے چھُم نہٕ کانٛہہ عٲبن تہٕ اَترٮ۪ن، شمارے چھُم نہٕ کانٛہہ عٲبن تہٕ اَترٮ۪ن۔ ستر کر چھُے صفات ستار یا رب، ستر کر چھُے صفات ستار یا رب۔ بدن کیو روح بیماریو چھُ مےٚ وولمُت۔ بدن کیو روح بیماریو چھُ مےٚ وولمُت۔ شفا ژھاران چھُسَے بیمار یا رب، شفا ژھاران چھُسَے بیمار یا رب۔ صراط مستقیمس کُن پھِرُم دِل، صراط مستقیمس کُن پھِرُم دِل۔ کرُم شٲمِل بنیکو کار یا رب، کرُم شٲمِل بنیکو کار یا رب۔ برس تل آش ہٮ۪تھ منظور خالد، برس تل آش ہٮ۪تھ منظور خالد۔ ویران چھم ناو ژٕ دِم تار یا رب، ویران چھم ناو ژٕ دِم تار یا رب۔ آمین یا رب العالمین۔ بے شمار حمد و ثنا، بے شمار تعریفات، تسبیحات و تہلیلات للہ خالق ارض و سما مالک لیل و نہار، حضرت رحمان تہٕ رحیم پروردگارس کُن، یُس رب ذوالجلال تمام قٕسمہٕ کیو عیبو نِش منزہ تہٕ پاک چھُ، یُس رب ذوالجلال تمام قٕسمہٕ کیو ساجیو، وزیرو، مشیرو تہٕ شریکو نِش منزہ تہٕ پاک چھُ۔ رب العالمین سٕنٛدیو تعریفو پتہٕ بے شمار درود و سلام بر ذات اقدس و اطہر خیر الانعام سید المرسلین خاتم النبیین حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ درود و سلام پتہٕ مسلمانو، چونکہ وقت چھُ کم، اتھ قلیل تہٕ مختصر وقتس اندر کرٕ بہٕ کوٗشش انشاءاللہ الرحمن جامع الفاظن منٛز تُہۍ ہیٚچھناوٕنۍ تہٕ پنُن پان ہیٚچھناوُن، اللہ تعالیٰ ہس پٮ۪ٹھ توکل تہٕ بھروسہٕ کرُن۔ مسلمانو، سورہ آل عمران چھُ قرآن مقدسُک ترٛیٚیِم سورہ مبارک۔ أتھۍ سورہ آل عمرانس امچی آیت نمبر 159 کٔر مےٚ آغازس اندر تلاوت۔ رب ذوالجلال فرماوان، مخاطب گژھان پروردگار رسول رحمتن صلی اللہ علیہ وسلمن کُن، وشاورہم فی الامر، یعنی ییٚلہِ تُہۍ کانٛہہ کٲم ٲسِو کران، اتھ کامہِ منٛز ٲسۍزیو مشور کران پانہٕ ؤنۍ۔ حالانکہ موضوع چھُ میون توکل، اللہ تعالیٰ ہس پٮ۪ٹھ بھروسہٕ کرُن، مگر تمیُک تذکر کرنہٕ برونٛٹھ وٕچھو عظمت کیٛاہ چھِ تِمن صحابہن، یِمن صحابن دورِ حاضرس اندر بُرٕ بل چھُ یِوان وننہٕ۔ رب چھُ حکم کران پیغمبر رحمت صلی اللہ علیہ وسلمن، وشاورہم فی الامر، پننٮ۪ن کامٮ۪ن منٛز کٔرۍزیو مشور کٕمن سۭتۍ؟ صحابۃ الکبار رضوان اللہ تعالی علیہم اجمعینن سۭتۍ۔ امہِ پتہٕ رب ذوالجلال فرماوان، فاذا عزمت فتوکل علی اللہ، ییٚلہِ وۄنۍ تُہۍ ارادے، مصمم ارادٕ کٔرِو، پختہٕ ارادٕ کٔرِو، عزم کٔرِو، فتوکل علی اللہ، امہِ پتہٕ پُشرٲوۍزیو پنٕنۍ تمام امورات، پننہِ تمام کامہِ رب ذوالجلالس، کیازِ ان اللہ یحب المتوکلین، بے شک پروردگار چھُ سۄ ذات، سُہ عظیم بادشاہ یُس محبت چھُ کران تِمن لوٗکن سۭتۍ یِم توکل چھِ کران، بھروسہٕ چھِ کران پروردگارس پٮ۪ٹھ۔ مسلمانو، یہِ توکلُک موضوع واضح کرنہٕ برونٛٹھ ونہٕ بہٕ تمام انبیاء عظام علیہم الصلوۃ والسلام یِم دُنیاہس اندر آے، یِمو یُس مشترکہٕ دعوت دِژ، سۄ مشترکہٕ دعوت ٲس أتھۍ رب العالمین سٕنٛدِس توکلس تہٕ بھروسس أنٛدۍ أنٛدۍ۔ چونکہ تمام انبیاء یِم آے، تِمن آے مشکلات، تِمن آیہِ پریشٲنی، مگر اکھ کوٚر تِمو پانہٕ گۄڈٕ تِمن پٮ۪ٹھ صبر، بیٚیہِ کوٚرُکھ پننِس اُمتس تلقین صبرُک، اور اُمتس کوٚرُکھ تلقین توکل کٔرِو پروردگارس پٮ۪ٹھ۔ تمام قرآن مجید چھُ بٔرِتھ، قرآن مجیدس اندر چھُ بٔرِتھ انبیاء عظام علیہم الصلوۃ والسلامن ہٕنٛدۍ واقعات۔ توکل کوٗتاہ اوس تِمن ربس پٮ۪ٹھ۔ چونکہ یتھ أسۍ بقول امام بغوی رحمۃ اللہ علیہ، یتھ اُمتس اندر أسۍ وٕنکیٚنس زندگی بسر چھِ کران، أسۍ چھِ زندگی بسر کران، أسۍ چھِ اُمتی حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر امام بغوی رحمۃ اللہ علیہ کرن بیان، یِم تہِ انبیاء عظام آے سیدنا ابراہیم خلیل الرحمن علیہ السلامس پتہٕ، تِم تمام انبیاء آے خلیل الرحمن سٕنٛدِ نسلہٕ پٮ۪ٹھے، تہنٛدے ذُریت پٮ۪ٹھے، تہنٛدِ خاندان پٮ۪ٹھے۔ اور چونکہ قربٲنی ہٕنٛدۍ ایام چھِ وۄنۍ یِنہٕ وٲلۍ، یعنی بٔڑ عیٖد چھِ یِنہٕ واجِنۍ، کینٛہہ رٮ۪تھ، کینٛہہ دۄہ چھِ۔ مسلمانو، أزکی پٮ۪ٹھ یُس موضوع اَسہِ سلسلہٕ چھُ آسان یِمن خطبہن ہُنٛد، لگ بگ چھُ آسان سیرت ابراہیم علیہ الصلوۃ والسلام۔ تھوڑا ونہٕ بہٕ یہِ پنُن موضوع اصل برونٛٹھ پکناونہٕ برونٛٹھ تھوڑا رژھ کھنڈ ابراہیم علیہ الصلوۃ والسلام۔ ابراہیم علیہ الصلوۃ والسلام سُنٛد توکل تہِ نیرِ اتے تہٕ اتہِ نیرِ اسہِ تہِ کیٛاہ چھُ اللہ تعالیٰ سبق دِوان۔ خلیل الرحمان علیہ الصلوۃ والسلام چھِ توراتس یُس ٹرانسلیشن چھِ گٔمٕژ از برونٛٹھ کم از کم 310 ؤری، اتھ ٹرانسلیشنہِ منٛز امہِ تل کہِ امہِ آثار تل تران فکرِ عیسیٰ علیہ الصلوۃ والسلامس برونٛٹھ چھِ ابراہیم علیہ الصلوۃ والسلام 2160 ؤری برونٛٹھ دُنیاہس اندر ٲسمٕتۍ۔ اور مسلمانو، ابراہیم علیہ الصلوۃ والسلام سٕنٛز ولادت چھِ سپدیمٕژ دریائے فرات کِس أکِس بٔٹھِس پٮ۪ٹھ، یتھ مقامِ اُر چھِ ونان یا یوار چھِ ونان۔ موجودٕ دورس اندر چھِ اتھ مقامس ونان تل ابیب، یُس اسرائیلس اندر اکھ جاے چھِ۔ تل ابیب چھِ، اتے چھِ ابراہیم علیہ الصلوۃ والسلام تولد سپدیمٕتۍ۔ مگر مسلمانو، مےٚ کیازِ ووٚن تہِ تۄہہِ تل ابیبس اندر چھِ خلیل الرحمان علیہ السلام پٲدٕ سپدیمٕتۍ؟ چونکہ دورِ حاضرس اندر جنگی حالات یِم چھِ، اسرائیل، ایران تہٕ امریکہ یِم چھِ ملوث اتھ اندر۔ مگر کٲشُر قوم چھُ تھوڑا، أسۍ ونو، جذبٲتۍ قوما اکھ۔ یِمن چھنہٕ پَیی آسان پننہِ تاریخٕچ۔ تل ابیب چھُ سُہ شہر یتھ منٛز وٕنکیٚس تہِ کینٛہہ پاپولیشن چھِ مسلمانن ہٕنٛز، مگر مسلمان گژھن اتھ کتھِ کُنہِ ساتہٕ سنٕنۍ کہِ یہِ کیازِ مرکزے جنگ یِوان بناونہٕ۔ مےٚ اوس مختصر یہِ اشارٕ اکھ کرُن۔ غرض مسلمانو، ابراہیم علیہ السلامن تہِ دِژ یِہوٚے دعوت، رۄبہٕ سٕنٛدِس توکلس کُن بُلٲوٕکھ پنٕنۍ اُمت۔ رۄبن کھیوٗنٛچ امیُک نقشہٕ یِتھ پٲٹھۍ سورہ بقرہس اندر آیت نمبر 258 اندر رب ذوالجلال کرن بیان: ألم تر إلى الذي حاج إبراهيم في ربه أن آتاه الله الملك إذ قال إبراهيم ربي الذي يحيي ويميت۔ رب ذوالجلال فرماوان، کیٛاہ تۄہہِ چھُو نا تٔمِس شخصس متعلق پتہ، ییٚمۍ لڑٲے لٲج، ییٚمۍ جھگڑٕ لوگ خلیل الرحمان حضرت ابراہیم علیہ الصلوۃ والسلامن؟ جھگڑٕ لوگُن ییٚمہِ انداز ییٚلہِ ابراہیم علیہ السلامن فرمووُس، إذ قال إبراهيم ربي الذي يحيي ويميت۔ ییٚلہِ ابراہیم علیہ السلامن ووٚن أمِس نمروٗدس، میون رۄب چھُ سُہ یُس زِندٕ کران تہٕ یُس موت دِنہٕ وول۔ قال أنا أحيي وأميت۔ ابراہیم علیہ السلامس یہِ سرکش ونان اورٕ جواب، أنا أحيي وأميت، بہٕ چھُس زِندٕ کرن وول تہٕ بہٕ چھُس نعوذ باللہ موت دِنہٕ وول۔ تفاسیرن اندر چھُ نمایاں۔ امہِ پتہٕ آو اکھ سُہ قٲدۍ، ییٚمِس رِہٲیی ہُنٛد اوس اعلان آمُت کرنہٕ، یہِ ترٛاوہون یَلہٕ۔ یِہوٚے آو اننہٕ، یہِ آو پھاسہِ کوٗٹِس کھالنہٕ، یہِ آو قتل کرنہٕ۔ اور ییٚمِس پھاسہِ ہُنٛد سزا اوس آمُت دِنہٕ، سُہ آو رِہا کرنہٕ۔ یُس رِہا اوس کرُن، تٔمِس آیہِ پھٲسۍ دِنہٕ۔ ییٚمِس پھٲسۍ ٲس دِنۍ، سُہ آو رِہا کرنہٕ۔ مگر مسلمانو، ابراہیم علیہ الصلوۃ والسلام گٔے مخاطب۔ ابراہیم علیہ الصلوۃ والسلام فرماوان، قال إبراهيم فإن الله يأتي بالشمس من المشرق فأت بها من المغرب۔ اے خۄدٲیی ہُنٛد دعویٰ کرن والہِ، بوز، میون پروردگار چھُ مشرق کہِ طرفہٕ آفتاب کھالان۔ اگرے طاقت چھُے، ژٕ کھال تہٕ مغرب کہِ طرفہٕ آفتاب۔ مگر مشرکس چھِ آسان عقل سٮ۪ٹھاہ کم۔ مشرک چھُ آسان ناقص العقل۔ یہِ ہیٚکہِ ہا سوال کٔرِتھ، چونی ژٕے وَن پننِس رۄبس۔ حالانکہ علماء چھِ فرماوان، اگر یہِ سوال کرِ ہا، رۄب کھالہِ ہا تَمے سایڈٕ آفتاب، ییٚمہِ سایڈٕ دعا کرِ ہا ابراہیم علیہ السلام۔ مگر مشرکس متعلق رب ذوالجلال کرن بیان، فبهت الذي كفر، فبهت الذي كفر، والله لا يهدي القوم الظالمين۔ دپان نمروٗد گوٚو روٗزِتھ، یہِ گوٚو حٲران تہٕ أمۍ سٕنٛز عقل گٔے دنٛگ، یہِ گوٚو پریشان، أمۍ ہیوٚک نہٕ سوالس جواب دِتھ کینٛہہ۔ یِم ٲسۍ تمہیٖدی الفاظ۔ دراصل امہِ ساتہٕ ٲس عراقٕچ آبٲدی، ییٚمہِ ساتہٕ خلیل الرحمان علیہ السلام تولد سپدے، مؤرخ نگار چھِ لیکھان، امہِ ساتہٕ ٲس عراقٕچ، یتھ أسۍ عراق چھِ ونان، امِچ آبٲدی ٲس 2.5 لچھو پٮ۪ٹھ 5 لچھن تام۔ مگر بوٗزِو حال کیٛاہ اوس۔ 5 لچھن لوٗکن ٲسۍ 5000 خۄدا۔ 5000 معبودانِ باطلن ہٕنٛز ٲس عبادت یِوان کرنہٕ۔ اور مسلمانو، تاریخس اندر چھُ واضح، پرٛٮ۪تھ کُنہِ شہرس اوس اکھ اکھ بوٚڑ خۄدا الگ، ییٚمِس رب البلد اوس یِوان وننہٕ، یعنی شہرُک خۄدا۔ أتھۍ پُرفتن دورس اندر ییٚلہِ ابراہیم علیہ السلام تولد سپدے، یُس مول اوس یِمن آزر، ییٚمِس کینٛژو سیرت نگارو تارخ تہِ لیوٚکھ ناو، مگر قرآنن ووٚن اَسہِ آزر، أسۍ وَنو آزرٕے، زیادٕ کرو نہٕ ڈسکشن کینٛہہ۔ قرآنن ووٚن آزر ابراہیم علیہ السلام سٕنٛدِس مٲلِس ناو، أسۍ تہِ وَنو آزرٕے۔ آزر اوس نمروٗد سٕنٛدِس دربارس اندر اکھ وزیٖر اکھ۔ مسلمانو، أمۍ سٕے وزیٖرس، أمۍ سٕے نمروٗدس، أتھۍ پُرفتن دورس، أتھۍ بت پرستی ہٕنٛدِس دورس اندر ابراہیم علیہ السلام دعوت دِوان ابتدٲیی زندگی پٮ۪ٹھٕے کہِ میون رۄب چھُ سُہ یُس آفتاب مشرق کہِ طرفہٕ کھالان، مغرب کہِ طرفہٕ لوسراوان، أمۍ سٕے رۄبس پٮ۪ٹھ پزِ توکل کرُن۔ اور مسلمانو، توکلُک اصطلٲحی معنی گوٚو مکمل تہٕ پوٗرٕ اعتماد، بھروسہٕ تھاوُن عرشہِ وٲلِس آغس پٮ۪ٹھ۔ البتہ یُس عام لوٗکھ چھِ، تِم چھِ اتھ توکلس غلط معنی نِوان۔ تِم چھِ ونان توکل گوٚو شاید نرِ ؤٹِتھ بِہُن غارس اندر، یہِ لیوٚکھمُت آسہِ تہِ واتہِ شاید أتی۔ نہ، توکل چھُ کر کرُن؟ ییٚمہِ ساتہٕ گۄڈٕ کرو ارادٕ، پتہٕ کوٗشش کُنہِ تہِ کامہِ منٛز، امہِ پتہٕ پُشراوو اللہ تعالیٰ ہس، کیازِ فَإِذَا عَزَمْتَ فَتَوَكَّلْ عَلَى اللَّهِ۔ غرض مسلمانو، رب ذوالجلالن کوٚر بیان سورہ نساء، یُس قرآن مجید ژوٗرِم سورہ مبارک چھُ، 81مِس آیتس اندر رب ذوالجلال کرن بیان، فَأَعْرِضْ عَنْهُمْ وَتَوَكَّلْ عَلَى اللَّهِ۔ یِمن کفارن نِش پھِرِو وۄنۍ تُہۍ پنُن رویہِ مبارک یا رسول اللہ صلی اللہ علیہ وسلم۔ یعنی تُہۍ چھِو کفارن ہُنٛد جواب بوٗزِتھ سٮ۪ٹھاہ مغموم تہٕ پریشان گٔمٕتۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ ربن فرمووُکھ، فَأَعْرِضْ عَنْهُمْ وَتَوَكَّلْ عَلَى اللَّهِ۔ وۄنۍ پھِرِو پنُن رویہِ مبارک تُہۍ یِمو کفارو نِش تہٕ پنُن پان پُشرٲیِو پروردگارس۔ وَكَفَى بِاللَّهِ وَكِيلًا۔ بھروسہٕ کرن والٮ۪ن چھُ کٲفی کار ساز تہٕ چار ساز حضرت اللہ جل جلالہ جل شانہ۔ کیازِ رب ذوالجلالن کوٚر قرآن مجید کِس ٲٹھمِس سورہ مبارکس یعنی سورہ انفالس اندر بیان۔ سورہ انفال چھُ قرآن مقدسُک ٲٹھِم سورہ مبارک۔ امہِ کِسٕے آیت نمبر 51 اندر رب ذوالجلال کرن بیان، ومن يتوكل على الله فإن الله عزيز حكيم۔ یِمو لوٗکو بھروسہٕ تھوو پروردگارس پٮ۪ٹھ، یِمو لوٗکو پُشروو پنُن پان پروردگارس، تمام جملے امورات یِم چھِ تِمن، تِمن تمام جملے اموراتن اندر چھُ تِمن کٲفی پروردگار۔ یِہوٚے چھُ دعوت اہل حدیث، یِہوٚے چھُ منہج سلف۔ تمام دربار ترٲیِو، اکوے دربار چھُ سُہ عظیٖم دربار، ییٚتہِ دربارس اندر تمام مشکلاتن حل، تمام پریشٲنین ہُنٛد اند بوٚر۔ سُہ گوٚو دربارِ حضرت اللہ جل جلالہ جل شانہ۔ اوے کوٚر اشارٕ قرآن مجید کِس 22مہِ سورہ مبارکس اندر رب ذوالجلالن، آیت نمبر 78۔ رب ذوالجلال کرن بیان، واعتصموا بالله هو مولاكم فنعم المولى ونعم النصير۔ اللہ تعالیٰ ون تمام رویہِ زمین کٮ۪ن تِمن لوٗکن یِمو پژھ کٔر پروردگارس، مخاطب گژھن پروردگار، واعتصموا بالله، رٔٹِو پروردگار سُنٛد دامن، هو مولاكم، سُے چھُ تُہُنٛد مولا یعنی مددگار، فنعم المولى ونعم النصير۔ امہِ پتہٕ رۄب فرماوان، کیٛاہ چھُ سُہ پروردگار، کوٗتاہ بہتریٖن کارساز تہٕ بہتریٖن مددگار چھُ سُہ، ییٚمِس کُن تُہۍ رۄب چھُو بُلاوان، یعنی پروردگار فرماوان، تُہۍ رٔٹِو دامن، تُہۍ رٔٹِو پروردگار سُنٛد دامن، کیٛازِ سُہ چھُ بہتریٖن کارساز تہٕ مددگار۔ کیٛازِ وتوكل على الله الحي الذي لا يموت وسبح بحمده۔ سورہ فرقان، قرآن مجیدُک 50ہِم سورہ مبارک، آیت نمبر 58، رب ذوالجلال کرن بیان، وتوكل على الحي الذي لا يموت۔ بھروسہٕ کٔرِو تٔمِس پروردگارس پٮ۪ٹھ یُس ہمیشہِ حی تہٕ قیوم پروردگار چھُ، یُس ہمیشہِ زِندٕ روزن وول چھُ۔ الذي لا يموت، ییٚمِس نہٕ زایی موت۔ وسبح بحمده، بیٚیہِ کٔرِو تعریٖف تہِ بیان أمۍ سٕے پروردگارٕ سٕنٛز۔ یہِ قرآنِ مجیدُک یُس آیت چھُ، یہِ چھُ اِشارٕ کران کہِ رۄبس بغٲر یِم تہِ چھِ دُنیاہس اندر، تِمن چھُ دُنیا منٛز نیرُن۔ اکٲے ذات چھِ قٲیِم تہٕ دائم روزن واجِنۍ، سۄ گٔے ذاتِ ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ اوے فرمو پننِس بندے خاص سید البشر خاتم النبیین سرور کائنات حضرت محمد رسول اللہ صلی اللہ علیہ وسلم متعلق۔ سورہ الزمر کھوٗلۍزیو، قرآن مجیدُک 39ہِم سورہ مبارک، آیت نمبر 36، رب ذوالجلال کرن بیان، أليس الله بكاف عبده ويخوفونك بالذي من دونه ومن يضلل الله فما له من هاد۔ اللہ تعالیٰ فرماوان، کیٛاہ چھُنا کٲفی پروردگار پننِس بندے مقرب، یعنی محمد رسول اللہ صلی اللہ علیہ وسلم؟ امہِ پتہٕ رب ذوالجلال فرماوان، کیٛاہ تُہۍ چھِو کھوژناوان محمد رسول اللہ صلی اللہ علیہ وسلم؟ کیٛاہ کفار چھا ونان کہِ محمد رسول اللہ صلی اللہ علیہ وسلم کھوژن تِمن معبودانِ باطلن، یِمن ہٕنٛز پرستش کرن کفار لوٗکھ؟ رب ذوالجلال فرماوان، ہرگز نہٕ کینٛہہ، بلکہِ رب فرماوان امہِ پتہٕ، ومن يضلل الله فما له من هاد۔ یُس وتہِ ڈوٚل، یُس ذلیل گوٚو، یُس وتہِ ڈوٚل، یُس گمراہ گوٚو، ییٚمِس نہٕ پروردگارن راہِ راست ہوو، ییٚمِس نہٕ صراطِ مستقیم ہوو پروردگارن، رب ذوالجلال فرماوان، تٔمِس چھُنہٕ کانٛہہ ہدایت دِنہٕ وول۔ اتھ آیتس اگر أسۍ سنو، یہِ آیت مقدس چھُ فرماوان، یِم ربس بغٲر کٲنٛسہِ ندا آسن دِوان، یِم ربس بغٲر آسن کٲنٛسہِ منٛگان، رب فرماوان، تِہنٛز نشٲنی چھُسو بہٕ فرماوان، تِہُنٛد نشان چھُ گمرٲہی ہُنٛد نشان۔ تِم چھِ وتہِ ڈٔلمٕتۍ۔ راہِ راستس پٮ۪ٹھ چھُ سُے یُس کُنِس پروردگارس آسہِ یٲری منٛگان، مدد منٛگان، دعا منٛگان۔ کیازِ تمام مسٲیلن، بے روزگارن اگر روزگار ژھانڈُن آسہِ، سُہ بنہِ نہٕ کُنہِ جایہِ بغیر در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ سورہ طلاق کہِ حوالہٕ قرآن مجیدُک 65ِم سورہ مبارک، آیت نمبر 3 اندر رب ذوالجلال کرن بیان، ويرزقه من حيث لا يحتسب ومن يتوكل على الله فهو حسبه۔ رب فرماوان کہِ پروردگار سوزوٕ تۄہہِ تِمو وتو تیٚلہِ رزق، یپٲرۍ نہٕ تۄہہِ وہمہٕ گُمانٕے آسہِ۔ مگر شرط چھُ مسلمانو، ومن يتوكل على الله فهو حسبه۔ ہرگاہ تُہۍ بھروسہٕ تھٲیِو پروردگارس پٮ۪ٹھ، تیٚلہِ چھُو کٲفی تۄہہِ پروردگار۔ یہِ گوٚو دُنیاہس منٛز ساروی کھۄتہٕ بٔڑ پریشٲنی انسانس آسان، سۄ گٔے روزگارٕچ پریشٲنی۔ وۄنۍ ییٚلہِ دُنیا منٛز نیرِ، پرٛٮ۪تھ کانٛہہ انسان یژھان، پروردگارا، اگر ژٕ میانٮ۪ن عملن حساب ہٮ۪کھ، میانہِ عملہٕ چھِ کمزور، میانہِ عملہٕ چھِ ضعیف۔ رب ونان، ؤلِو بہٕ ونہو بے حساب کِتھ پٲٹھۍ کروٕ جنتس دٲخل پروردگار۔ مسلمانو، متفق علیہ حدیث مبارک، راوی حدیث سیدنا عبداللہ ابن عباس رضی اللہ عنہما۔ عن ابن عباس أن رسول الله صلى الله عليه وسلم قال۔ عبداللہ ابن عباس، یعنی رسول رحمتن صلی اللہ علیہ وسلمن پِتُر بوے عبداللہ ابن عباس رضی اللہ عنہما فرماوان، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم فرمو، يدخل الجنة من أمتي 70,000 بغير حساب۔ فرمووُکھ، میانہِ اُمت اندر آسن 70,000 تِم لوٗکھ یِم بے حساب گژھن جنتس دٲخل۔ تُہۍ بِہِو حظ اطمینان سان پتھر، اگر ییٚتی یوتن ییٚتی زٕ بوزن، یِم چھِ کٲفی۔ رسول رحمت صلی اللہ علیہ وسلم فرماوان، میانہِ اُمت اندر گژھن 70,000 لوٗکھ بے حساب جنتس دٲخل۔ کُس چھُ سُہ انسان یُس نہٕ یژھِ مےٚ گوٚژھ بے حساب جنتس دٲخل کرُن پروردگار؟ رۄبا بوز تہٕ از، اسہِ تہِ کر تہٕ بے حساب جنتس دٲخل۔ سٲنۍ مٲلۍ ماجہِ تہِ تھٲیزٮ۪کھ یِمن اندر۔ آمین یا رب العالمین۔ فرماوان، یِم گٔے تِم لوٗکھ، هم الذين لا يسترقون ولا يتطيرون۔ یِم 70,000 بے حساب گژھن جنتس دٲخل، یِم آسن تِم یِم نہٕ پھۄکھ تٲویٖزن غٲر شرعی کامٮ۪ن پٮ۪ٹھ آسن بھروسہٕ تھاوان، بلکہِ فرماوان، هم الذين لا يسترقون ولا يتطيرون۔ اکھ آسن نہٕ یِم غٲر شرعی پھۄکن پٮ۪ٹھ بھروسہٕ تھاوان، بیٚیہِ آسن نہٕ یِم بدشگوٗنی نِوان۔ یعنی یِم آسن نہٕ ونان، صُبحٲے آو پھلٲنۍ زنٛگہِ تہٕ از گژھِ یہِ، یِم آسن نہٕ تِم لوٗکھ یِم ونان آسن، بۄدوارِ دۄہ سوزہون نہٕ کوٗر گرٕ کینٛہہ۔ یِم آسن نہٕ تِم لوٗکھ کینٛہہ یِم آسن ونان، ژٔنٛدٕروارِ دۄہ کرو نہٕ نکاح کینٛہہ۔ یِم آسن نہٕ بدشگوٗنی نِوان کینٛہہ۔ فرماوان، یِمن ہُنٛد صفت کیٛاہ آسہِ؟ سُہ گوٚو صفت خاصہ۔ وعلى ربهم يتوكلون۔ یِم آسن صرف بھروسہٕ کران پروردگارس پٮ۪ٹھ۔ یِم آسن ونان، تٔمی کھیوس، تٔمی چوس، تٔمی بر راہِ حق تھوس، تٔمی لوٗکن ندا دیوس، بہٕ چھُس تس انتظارس منٛز۔ تٔمی لوٗکن ندا دیوس، بہٕ چھُس تس انتظارس منٛز۔ بیٚیہِ کیٛاہ آسن ونان؟ کفا چھُم واحدِ یکتا، شفا خانن اندر وۄنۍ کیٛاہ؟ بلن سٲری مےٚ از دٲدی، بہٕ چھُس تس انتظارس منٛز۔ مسلمانو، اگر تُہۍ ؤنِو، اکھ حدیث مبارک کرٕ بہٕ، نتہٕ چھُ یہِ زیوٗٹھ موضوع، اکھ حدیث مبارک کرٕ بہٕ انشاء اللہ الرحمن تلاوت، اور امہِ پتہٕ دِیَن گُلزار صٲب ٹایم، تہٕ تمہِ پتہٕ نیرو أسۍ انشاء اللہ الرحمن۔ اکھ حدیث مبارک بوٗزِو تُہۍ اطمینان سان۔ توکلس پٮ۪ٹھ، چوٗنٛکہِ یہِ اوس منبع اکھ توکلس پٮ۪ٹھ، ٹایم اوس قلیل، اس لیے کرٕ بہٕ انشاء اللہ الرحمن یتھ حدیث مبارکس پتہٕ، امہِ پتہٕ کرٕ بہٕ اختتام انشاء اللہ الرحمن۔ رسول رحمتن صلی اللہ علیہ وسلم سٕنٛز زندگی چھِ سانہِ خٲطرٕ مشعلِ راہ۔ تہٕ أسۍ وٕچھو یِمن کیُتھ توکل اوس رب ذوالجلالس پٮ۪ٹھ۔ مسلمانو، متفق علیہ چھِ روایت، یہِ چھَنہٕ دلیل کینٛہہ۔ یُس تہِ أسۍ حدیث مبارک تہٕ قرآنٕچ آیت ونو، یِم تہِ سٲنۍ جگر کھٲنٛڈۍ مسلمان بٲے آسن بوزان، تِم کھولن قرآن، تِم کھولن احادیث چہِ کتاب تہٕ اتہِ وٕچھن۔ متفق علیہ حدیث مبارک، یعنی امام بخارین تہِ اوٚن پننہِ کتابہِ اندر تہٕ امام مسلمن تہِ۔ راوی حدیث سیدنا جابر بن عبداللہ رضی اللہ عنہ۔ گۄڈٕ وَنہٕ بہٕ اکھ ضمنن اکھ کتھ۔ تۄہہِ اگر آسہِ وٕچھُن نظرِ بدس متعلق روایت، تۄہہِ اگر آسہِ وٕچھِنۍ مصیبتن تہٕ غمن متعلق روایت، تۄہہِ اگر آسن وٕچھنہِ سفرٕچ روایت، تِمن ہُنٛد اکثر راوی چھُ جابر بن عبداللہ رضی اللہ تعالی عنہ۔ اور اگر تۄہہِ سفرٕ کٮ۪ن موذی جانورن متعلق آسہِ وٕچھُن، تمیُک اکثر راوی عقبہ ابن عامر رضی اللہ عنہ۔ جابر بن عبداللہ کرن بیان رضی اللہ عنہ، فرماوان، غزونا مع رسول اللہ صلی اللہ علیہ وسلم غزوة نجد۔ فرماوان، غزوہ نجدس اندر ٲسۍ أسۍ با محمد رسول اللہ صلی اللہ علیہ وسلم۔ فلما أدركته القائلة وهو في واد كثير العظاء فنزل تحت شجرة واستظل بها وعلق سيفه۔ فرماوان، أسۍ چھِ غزوہ نجدٕ پٮ۪ٹھ واپس یِوان اور أسۍ وٲتۍ أکِس جاے، اَتہِ آسہٕ گنہِ جاڑی، اَتہِ ٲسۍ گٔنۍ کُلۍ، اَتہِ ٲسۍ گٔنۍ کرٛیٖڈ دۄپھٕے۔ فرماوان، أسۍ گٔے اَمہِ کِس سایَس منٛز۔ صحابہٕ گٔے منتشر۔ مثلاً، اکھ بیوٗٹھ أکِس کُلِس تل سایَس، بیٚیہِ تھوو بیٚیِس کُلِس تل تشریٖف۔ فرماوان، اَسہِ وٲلۍ پنٕنۍ یِم تلوار، یِمے تھایہِ پننٮ۪ن پننٮ۪ن کُلٮ۪ن آویزان۔ فتفرق الناس في الشجرة يستظلون وبينا نحن كذلك إذ دعانا رسول الله صلى الله عليه وسلم۔ فرماوان، ییٚلہِ صحابہٕ گٔے منتشر، أکِس کُلِس تل نیوٗ تشریٖف محمد رسول اللہ صلی اللہ علیہ وسلم، تیٚلہِ یِمو آرام ترٛوو۔ دپان، کینٛہہ کال گوٚو کمٕے۔ فرماوان، إذ دعانا رسول الله صلى الله عليه وسلم فجئنا فإذا أعرابي قاعد بين يديه فقال۔ فرماوان، ییٚلہِ أسۍ آلو کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، أسۍ گٔے فوراً، أسۍ بامبرے، أسۍ گٔے در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ فإذا أعرابي قاعد بين يديه فقال، فرماوان، دوشے مبارکن نزدیک اوس اکھ اعرابی کھڑا محمد رسول اللہ صلی اللہ علیہ وسلم۔ فقال، مخاطب گٔے یِمن محمد رسول اللہ صلی اللہ علیہ وسلم، إن هذا أتاني وأنا نائم۔ فرمووُکھ، یُس یہِ شخص تۄہہِ اعرابی چھُون وٕچھان، یہِ آو تَمہِ وِزِ اَسہِ نِش، ییٚمہِ ساتہٕ آرام اوس فرمومُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ نیٚبٕرۍ بوزن وٲلۍ آسن سٲنۍ مُسلمان بٲے جگر، تِم وٕچھن یہِ حدیث مبارک، اَتہِ چھِ زٕ ترٛےٚ چیٖز نیران۔ رسول اللہ صلی اللہ علیہ وسلم فرماوان، اے میانیو جانثارو، ییٚلہِ تُہۍ مےٚ نِش منتشر سپدیو، اَسہِ ترٛوو آرام، یہِ اعرابی آو۔ ییٚلہِ یہِ اعرابی آو، فاقترض سيفي فاستيقظت وهو قائم على رأسي۔ أمۍ اعرابۍ وٲج سٲنی تلوار، یۄس اَسہِ آویزان ٲس تھٲومٕژ۔ اَسہِ لوٚگ نہٕ توٚتام پتہ، یوٚتام أمۍ اعرابۍ سٲنی تلوار نی۔ مسلمانو، حدیث مبارکس گژھِ سنُن۔ رسول رحمت فرماوان صلی اللہ علیہ وسلم، أسۍ ٲسۍ شجرس تل کنۍ، أسۍ ٲسۍ کُلِس تل کنۍ آرام فرمٲیِتھ، اعرابی آو، دیہٲتۍ آو، أمی وٲج تلوار اور امہِ پتہٕ گوٚو سٲنِس سرِ مبارکس نزدیٖک کھڑا۔ وننہِ لوٚگ، مقترض السلط، قال من يمنعك مني۔ وننہِ لوٚگ، از کُس بچایی اسہِ نِش یا رسول اللہ صلی اللہ علیہ وسلم؟ قلت الله۔ رسول رحمت صلی اللہ علیہ وسلم پننِس اُمتس ہیٚچھناوان۔ وٕچھِو، غمہٕ وِزِ کیٛاہ ٲسۍ کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، ییٚلہِ اعرابۍ تلوار نی، امہِ پتہٕ گوٚو سٲنِس سرِ مبارکس نزدیٖک کھڑا۔ یہِ چھُ بخاریٕچ روایت، یہِ چھِ مسلمٕچ روایت۔ وننہِ لوٚگ، از کُس بچاوِ مےٚ نِش؟ رسول رحمت صلی اللہ علیہ وسلم فرماوان یورٕ، قلت الله، مےٚ بچاون وول چھُنہٕ کانٛہہ بغیر حضرت اللہ جل جلالہ جل شانہ۔ بندٕ سٕنٛدِ فریاد بوزان کائناتُک خدا، بندٕ سٕنٛدِ فریاد بوزان کائناتُک خدا۔ کُس دِوان آہن تہٕ نالن، بے قرارن رُت قرار، کُس وۄمیدن شوٗب لاگان، کائناتُک خدا۔ رسول اللہ صلی اللہ علیہ وسلم فرماوان أمِس اعرٲبِس، قلت الله، اسہِ بچایہِ پروردگار۔ امہِ پتہٕ کرن راوی بیان، فشامه ثم قعد فهو هذا، فرمووُکھ، یہِ شخص چھُ ییٚکے، یی یِہوٚے اوس ونان۔ مگر قال، راوی کیٛاہ برن فرماوان، ولم يعاقبه رسول الله صلی اللہ علیہ وسلم، فرماوان، کانٛہہ بدلہٕ ہیوٚتُس نہٕ محمد رسول اللہ صلی اللہ علیہ وسلم، معاف کوٚرُس محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتھ ووٚن مولانا مبارکین تہٕ بہٕ کرٕ انشاءاللہ الرحمن أتھۍ سۭتۍ اختتام۔ ووٚن سلامات تس یسٕنٛزِ شمشیرِ منٛز چھے زندگی موجود۔ سلامات تس یسٕنٛزِ شمشیرِ منٛز چھے زندگی موجود۔ سلامات تس دِوان پھش یُس یتیٖمن شاننٕے ساران۔ سلامات تس دِوان پھش یُس یتیٖمن شاننٕے ساران۔ ربس منٛگو پروردگارا، اسہِ کر ایمان کامل عطا۔ رۄبا، اسہِ بناو تِمو مسلمانو اندرٕ یِمن پٔزی پٲٹھۍ بھروسہٕ چھُ چٲنِس ذاتِ اقدسس پٮ۪ٹھ، یِمو تمام مشکلات تہٕ پریشٲنی چھِ ژےٚ پُشرٲومٕتۍ۔ اے پروردگارا، پریشان زدن ہٕنٛز پریشٲنی کاس، بے روزگارن سوز حلالُک روزگار، بے اولادن سوز اولاد، تنگ دستن ہٕنٛز تنگ دستی کاس، لاچارن ہٕنٛز لاچٲری کاس، بے بسن ہٕنٛز بے بسی کاس۔ رۄبا، منگان چھی سون ییٚتہِ سمُن کر قبوٗل۔ رۄبا، سون ییٚتہِ سمُن کر قبوٗل۔ رۄبا، یس یِم جٲیز حاجات تس کر روا، سٲنۍ جٲیز حاجات کر روا، سانہِ پریشٲنی کاس، ملت چہِ پریشٲنی کاس۔ ییٚتنس چھِ مسلمان وٕنکیٚنس دُنیاہس اندر ظلم و جبرس اندر، رۄبا، تِہنٛزٕ پریشٲنی کاس۔ پروردگارا، سانہِ پریشٲنی کاس۔ آمین یا رب العالمین۔ وآخر دعوانا أن الحمد لله رب العالمين.